دۄہَس یِم ڈونٛگ کران۔ بیٚہہ حظ ژٕے وۄنۍ، ییٚلہِ ژٕ یی چھِ نا خۄش، ژٕ بیٚہہ أتی۔ وۄنۍ چھُ دۄہ زٕ ژور کَرُن صبر۔ اَمے موٗجوٗب۔ یے یَپٲرۍ حظ چھُ اَسہِ تیٲری تہِ تھٲومٕژ کٔرِتھ، یہِ ما چھُ جان گژھان؟ کم سے کم اوس نا أمِس عرفان صٲبَس وَنُن، مےٚ چھُ یِتھ پٲٹھۍ نٮ۪بر گژھُن۔ پنٕنۍ کِنۍ کریے مےٚ مٔنٛزِم یٲرِس تہِ فون، وَنیٛامَس اَپزُے، ژٕ کٔرۍ زِ تِمن فون، 4 یا 5 دۄہ مِٹھٲے اَنٕنہِ۔ مگر بہٕ ٲسٕس سمجھان أمِس عرفانس چھِ میانہِ کھۄتہٕ عقل، مگر کِہیٖنۍ نہٕ۔ بیٚیہِ وٕچھ، مٔنٛزِم یٲرِس سۭتۍ ٲسنم شیٚش تھٲومٕژ۔ خبر کیٛاہ چھُ سمجھان پننِس پانس۔ ہتا کم سے کم کٔرۍ زِ ہا مےٚ فون، یِتھ پٲٹھۍ باقیو چیٖزو وِزِ چھِ یِم فون کران۔ تہٕ فلکٲے مےٚ چھُ ہور گژھُن، فلکٲے مےٚ چھُ یور گژھُن۔ امہِ وِزِ تہِ کٔرۍ زِ ہا فون۔ کیٛاہ وَنہٕ بہٕ أمِس لالس تہٕ کرو کیٛاہ وۄنۍ أسۍ؟ کیُتھ چھُ یہِ؟ چھُنہ صلاح، بہٕ کرٕ أمِس فون۔ أمِس تارٕ بہٕ فِکرِ۔ وٕچھ ما چھُ فون تُلان۔ آپ کے دوارا ڈائل کیا۔ تہٕ تُل ژٕ فون۔ کَرٕ دَنا ژَٹَے ژےٚ بہٕ۔ آپ کے دوارا۔ یہِ چھَنا أمِس پَیی، یہِ ہا والٮ۪م بے وٲرۍ۔ Can I talk to call back later? Message کیٛاہ چھُ لیکھان؟ مگر تیٚلہِ چھُ میون فون اَکی تُلان یہِ۔ شاید آسہِ یہِ بِزی، تیٚلہِ کَتہِ لیکھِ ہا میسیج؟ اَسہِ بیٚیہِ چھِ کَرِ اورَے فون۔ اما یہِ لالہٕ تہِ آو نہٕ وٕنہِ کِہیٖنۍ۔ ٹایم تہِ ووت واریاہ، یَپٲرۍ بَجے 1۔ بَتُک حِسابہ وِتابہ چھُنہٕ أمِس کِہیٖنۍ۔ مےٚ لٔج بۄچھِ۔ کھیٚیہِ تَن مَتہٕ کھیٚیہِ تَن۔ اوہو، یہِ چھُ واریاہ زیادٕ گوٚمُت ہیٖٹ اَپ یہِ پرٛٮ۪س۔ مےٚ باسان، یہِ کیٛاہ ژھُنہِ اَتھ سوٗٹَس زٲلِتھٕے۔ چھُنہ صلاح، بہٕ تھاوَن یہِ تام یِتھَے کٔنۍ، یُس تٔمِس ٹھنٛڈٕ گژھِ، پَتہٕ کَرٕ بہٕ یَتھ پرٛٮ۪س۔ اکھ چیٖز توٚر نہٕ مےٚ یہِ فِکرِ کِہیٖنۍ نہٕ، یہِ فلک کیٛاہ چھےٚ ییٖژاہ، یَس پَتہٕ یہِ عرفان یوٗتاہ دیوان چھُ گوٚمُت۔ خٲر، وۄنۍ تہِ گوٚو سورُے کینٛہہ ٹھیٖک۔ وۄنۍ تہِ چھُ توٚرمُت سمجھ أمِس عرفانس زِ فلکس تہٕ صوبیہس منٛز کیٛاہ فرق چھےٚ۔ کتہِ سُہ گرٕچ کٲم کرن واجِنۍ تہٕ کتہِ بہٕ ڈاکٹر۔ بہٕ تہِ کیٛاہ لٔجِس أتھۍ پٮ۪ٹھ سونٛچنہِ أمِس عرفانُن۔ مےٚ چھُ پرٛٮ۪س تہِ مٔشتٕے گوٚمُت۔ گوٚو اَمیُک شلوار تہٕ یہِ گوٚو یہِ، تھاوَن بہٕ وۄنۍ أنٛدرٕ۔ بسم اللہ۔ بہٕ کیٛاہ تھاوٕ یہِ گۄڈٕ کمرس منٛز یہِ سوٗٹ، تہٕ پتہٕ چھُ مےٚ نیرُن اوٗرۍ۔ مےٚ یی پتہٕ فرٛٮ۪نٛڈ یور۔ سونٛچان چھَس، کُس جواب دِمہٕ بہٕ أمِس مامَس؟ وۄنۍ دَپَس 4 دۄہہِ چھُ بیٚیہِ گژھُن۔ دَپہِ مےٚ، یِم کیٛاہ چھِ یِم کَران؟ أمۍ عرفانَن ہے کوٚر تہٕ کوٚر کیٛاہ یہِ وَنُن۔ خٲر، یہِ لالہٕ، سُہ کَرِ وۄنۍ پانَے کَتھ۔ مےٚ باسان، بہٕ مۄکلاوٕ یِم بانہٕ چھٔلِتھ، بہٕ گژھٕ ہا أمِس مِٹھایہِ وٲلِس نِش۔ تٔمۍ ٲس بِچٲرۍ پیک تھٲومٕژ کٔرِتھ، گژھٮ۪س خراب بٔلۍ تَتہِ۔ ووٚن مےٚ تٔمِس، 4 دۄہہِ چھُ مےٚ یُن۔ 4 دۄہہِ بعد کَرٕ بہٕ کٲم، اَنَے یہِ مِٹھٲے۔ یِم چھِ کالہٕ پگاہ، کالہٕ پگاہ کَران تہٕ۔ عرفان، وۄنۍ ترے فِکرِ، وۄنۍ آو مےٚ کمچس دند۔ ییٚلہِ ژٕ وٕچھُکھ مےٚ تٔمِس لڑکی سۭتۍ کتھٕ کران، تٔتھی آو مےٚ آیڈیا، وۄنۍ ییٚتہِ گیمہِ مزٕ۔ ییٖن وۄنۍ فلک یپٲرۍ، سورُے ویٖڈیو ہاوے آز۔ فلک کیٛازِ آیہِ نہٕ وُنہِ یپٲرۍ؟ یہِ ٲس دۄہے یِوان ییٚمہِ ٹایمہٕ یپٲرۍ۔ باسان بہٕ گژھٕ ییٚمِسٕے نِش فِلحال گۄڈٕ۔ مۄکلو مےٚ گۄڈٕ یہِ۔ یِمَے بہٕ اورَے پھیٖرِتھ۔ پَتہٕ گژھِ لیٹ۔ تیٖتِس کالَس یی لالہٕ تہِ۔ آ، ہوکے آیہِ فلک۔ فلک، أتی روز، مےٚ چھے ژےٚ کتھ اکھ ونٕنۍ۔ ژےٚ کیٛاہ کانٛہہ ثبوٗت چھُیا سۄ ٲس کورِ سۭتۍ؟ فلک، مےٚ ٲس پَے ژٕ کَرَکھ نہٕ مےٚ پٮ۪ٹھ بھروسہٕ کینٛہہ، مگر مےٚ تُل تِمَن ویٖڈیو تہِ۔ ژٕ مہ ہےٚ ٹٮ۪نشَن، بہٕ ہاوَے ژےٚ ویٖڈیو۔ کیٛاہ ویٖڈیو ہاوَکھ ژٕ مےٚ؟ کر ژٕ پننِس موبایلَس یہِ سٮ۪نٛڈ، مےٚ گٔے ژیر۔ وٕچھ، عرفان چھُے نہٕ صحیح نفر۔ پنُن پان بچٲوزِ فلک، مےٚ گٔے وۄنۍ ژیر، بہٕ نیرے۔ وٕچھ، مگر مےٚ مٔنٛزِم یٲرِس سۭتۍ فون کرنو، بہٕ چھُس نٮ۪بر، مےٚ چھِ میٖٹِنٛگ۔ تہٕ ییٚمہِ کھۄتہٕ کیٛاہ ثبوٗت ہاوِ مےٚ یِم؟ بیٚیہِ یہِ کَتھ باتھ تہِ چھُ کران۔ یَپٲری ووٚن مےٚ، یہِ وُچھ مےٚ راتھٕے۔ تیٚلہِ ووٚن عرفانن مےٚ یہِ اَپُز۔ مےٚ چھُ باسان، بہٕ گژھٕ أمِس ہوٹلس منٛز۔ بہٕ وٕچھے، یہِ چھا ہوٹلس منٛز کِنہٕ یہِ چھُ نٮ۪بر۔ بہٕ کرٕ یہِ کنفٲرم، یہِ چھا مےٚ سۭتۍ شطرنج گِنٛدان؟ وۄنۍ ہاوس کھیل کتھ چھِ ونان۔ وٕچھ، پوٚزُے ووٚن مےٚ أمۍ لٔڑکَن کہِ عرفان چھُنہٕ نٮ۪بر گوٚمُت کِہیٖنۍ نہٕ۔ تٔمۍ سٕے گٲڑۍ تہٕ ہُہ کیٛاہ، یہِ اوسا تیٚلہِ مےٚ بٔلۍ وَنان؟ ٹھٔہر ژٕ، وۄنۍ ہاو ژٕ۔ خبر فلک چھِ چٲر، چٲر چھَنہٕ زٲنمٕژ۔ واہ عرفان، واہ، واہ۔ برٛیلینٹ، برٛیلینٹ، واہ۔ آہا، میٖٹِنٛگ۔ مےٚ چھَنہٕ پَیی بہٕ کَتھ ہوٹلَس منٛز چھَس یہِ۔ یہِ چھَسا بہٕ جیٚمہِ کِس کِنہٕ چھَس بہٕ گَرِ کِس؟ بیٚیہِ پیٚیہِ نہٕ مےٚ کِراے تہِ لاگٕنۍ کِہیٖنۍ نہٕ۔ فون ہوایی۔ ژےٚ چھِ پَے مےٚ پیٚیہِ نہٕ کِراے تہِ لاگٕنۍ کِہیٖنۍ۔ بہٕ آیَس ہوٲیی، ہوٲیی۔ بہٕ وٲژٕس یوٚتَن۔ بیٚیہِ یِم کَتہِ چھِ یِم ایمپلایز؟ زیادٕ آے تُہۍ؟ ییٚتہِ چھا یِم ایمپلایز؟ میٖٹِنٛگ چھَنا ژےٚ چَلان؟ فلک۔ Oh, just shut up. What's up? ییٚتہِ چھِ ژےٚ میٖٹِنٛگ چَلان، مےٚ ہاو میٖٹِنٛگ۔ فلک، میٖٹِنٛگ چھِ سورُے دٔلیٖل گژھان، فلک۔ نہ، مےٚ ہاو کانٛہہ میٖٹِنٛگ وٲلۍ، میٖٹِنٛگ وٲلۍ کَتہِ چھِ ژےٚ؟ فلک، سوری، فلک۔ کیٛاہ سوری؟ فلک۔ بہٕ چھَسا کھِلونا؟ میں کھلونا ہوں؟ بہٕ چھَسا کھلونا؟ یہِ کُن، یہِ کُن، بہٕ چھَسا کھلونا؟ فلک، مےٚ ووٚن نہٕ ژٕ چھَکھ کھلونا، فلک، نہ، مےٚ سمجھُس بہٕ کھلونا۔ بوز، یورٕ اوس گۄڈٕ کر میٖٹِنٛگ، قبرستانس کر فِٹِنٛگ، ژٕ کتہِ کرکھ ییٚتہِ فِٹِنٛگ؟ یہِ چھُ جیٚمیُک ہوٹل، واہ۔ فلک۔ کیٛاہ فلک؟ سوری، بہٕ چھَس بہٕ چٲر سمجھٲمٕژ؟ بہٕ چھَس چٲر؟ پاگل چھَس سا؟ کانٛہہ شور چھا ژٕ؟ فلک۔ کیٛاہ فلک؟ بہٕ کیٛاہ بوزٕ چون؟ شور مہ۔ کیٛاہ بوزٕ بہٕ چون؟ کیٛاہ بوزٕ بہٕ چون؟ فلک، بہٕ وَنہٕ۔ کیٛاہ وَنہٕ؟ ژٕ چھُکھ جیٚمِس منٛز۔ کَتہِ چھُ جوٚم؟ ہاں؟ یہِ چھا جوٚم ہوٹل؟ یہِ چھا سُے ہوٹل؟ خبر کوٚت آسہِ البر ہوٹلس۔ فلک، گۄڈٕ بوز کَتھ۔ کیٛاہ بوزٕ بہٕ چون؟ بہٕ وَنَے ژےٚ سورُے گۄڈٕ۔ کیٛاہ، بہٕ کیٛاہ بوزٕ چون؟ ژےٚ چھُو نہٕ بوزُن لایق کینٛہہ۔ فلک، ووٚنمَے نا سوری، غلطی گٔے۔ کیٛاہ سوری؟ ژٕ کیٛاہ وَنان مےٚ شُرۍ سٕنٛدۍ پٲٹھۍ سوری، سوری؟ فلک، أسۍ ہا کَرو آرام سان کَتھ۔ کَتہِ کَرو آرام سان کَتھ؟ ژٕ یہِ مےٚ سۭتۍ، أسۍ کَرو۔ نہ، مےٚ چھُ ییٚتی بوزُن۔ ژٕ وَن مےٚ ییٚتی۔ فلک، گۄڈٕ بوز، فلک۔ ژٕ وَن مےٚ ییٚتی، ژےٚ کیٛاہ چھُے؟ فلک، کیٛاہ چھُے؟ تہِ مہ تُل شور۔ مےٚ چھِ واریاہ یِوان۔ واریاہ چھِ واریاہ یِوان، بوٗز مےٚ سٲری۔ بہٕ ہاوَے ژےٚ سٲرٕے دٔلیٖل کیٛاہ۔ ژےٚ بوٗز مےٚ سٲری۔ فلک، ژٕ بوز گۄڈٕ، ژٕ بوز۔ مےٚ چھَنہٕ چٲنۍ کانٛہہ کَتھٕے بوزان۔ بوز۔ مےٚ چھَنہٕ کَتھٕے بوزان چٲنۍ، مےٚ ووٚن ژےٚ، یہِ کۄس میٖٹِنٛگ چھے ژےٚ چَلان؟ فلک، غلطی گٔے، بہٕ چھُسے ژےٚ معٲفی منٛگان۔ ژےٚ چھے پَے کھَس کۭتِس ووت ژےٚ؟ ژےٚ چھے سمجھ سمجھ چھُے ژےٚ؟ بوز کَتھ، فلک، گۄڈٕ بوز۔ کیٛاہ بوزٕ ژےٚ؟ أسۍ کَرو آرام سان کَتھ، ییٚتہِ چھِ واریاہ یِوان۔ آز چھِ واریاہ یِوان، مےٚ کیٛاہ آرام سۭتۍ؟ فلک، کچھ سمجھا کرو یار۔ میں نہیں سمجھتی۔ ارے یار، آپ چلو میرے ساتھ۔ مجھے کوئی فرق نہیں پڑتا، I don't care. ژےٚ کُس کیٛاہ بوزی، کیٛاہ بوزی۔ فلک، ژےٚ چھے پَے، ییٚتٮ۪ن چھِ واریاہ کسٹمر یِوان۔ اَدٕ یِم کسٹمر، مےٚ کیٛاہ کسٹمر؟ أسۍ کَرو آرام سان کَتھ۔ مےٚ چھَنہٕ چٲنۍ کانٛہہ کَتھٕے۔ بہٕ وَنَے ژےٚ سورُے دٔلیٖل کیٛاہ چھِ۔ کیٛاہ دٔلیٖل وَنَکھ ژٕ؟ مےٚ وَن ژٕ میٖٹِنٛگ کۄس ٲسٕے ژےٚ ییٚتہِ؟ بہٕ وَنَے ژےٚ فلک سورُے، ژٕ یہِ مےٚ سۭتۍ۔ کوٚت یِمہٕ بہٕ ژےٚ؟ مےٚ وَن ژٕ میٖٹِنٛگ، میٖٹِنٛگ۔ بہٕ وَنَے ژےٚ سورُے فلک، ییٚتٮ۪ن چھِ واریاہ یِوان۔ ژٕ وَن، یہِ ژٕ مےٚ سۭتۍ، یہِ ژٕ مےٚ سۭتۍ۔ أسۍ کَرو آرام سان کَتھ۔ وَلہٕ فلک۔ مےٚ نہ چھَنہٕ چٲنۍ کانٛہہ کَتھ بوزٕنۍ۔ ژٕ کیٛاہ وَنَکھ مےٚ وۄنۍ؟ فلک۔ ژےٚ بَچووُے کینٛہہ؟ کھَس ژٕ گاڑِ پٮ۪ٹھ، کھَس ژٕ گاڑِ پٮ۪ٹھ۔ بہٕ حظ چھَس دَپان، ژٕ چھُکھ نا منٛدچھان تہِ۔ ژےٚ چھُے نا پننہِ جایہِ احساس تہِ گژھان، بہٕ کیٛاہ چھُس کران یہِ؟ ہاں؟ یہِ مےٚ وٕچھُن اوس نا بوزُن، مےٚ ما وَنَے ژٕ، بہٕ ما کَرَے ژٕ۔ یہِ مےٚ وٕچھُن اوس نا، تہِ وٕچھ مےٚ۔ میون اگر مانَکھ نا، یہِ ژےٚ وَنُن چھُے نا، ژٕ وَن۔ بیٚیہِ ترٛاو مےٚ بَلاے لَگے ییٚتنٕے ترٛاو مےٚ۔ مےٚ چھُنہٕ وۄنۍ چون بوزنُے کینٛہہ۔ فلک ژھۄپہٕ۔ اورٕ کیٛاہ دَنٛدٕر بوزٕ بہٕ چٲنۍ؟ کینٛہہ نہ چھُنہٕ، واتو أسۍ۔ ژےٚ ترٛووتھ تَتھ لایق، تَتھ لایق تھوٚوتھٕ ژےٚ۔ فلک۔ یہِ چھے ژےٚ پانَس پَے خانٛدرُک سَز چھُ چَلان۔ یہِ گوٚو آز وٕنکٮ۪ن کَرَکھ ژٕ، پَگاہ کیٛاہ کَرَکھ ژٕ؟ فلک، مہ تُل شور۔ أسۍ ہے کَرو آرام سان ہُتٮ۪ن کَتھ۔ کیٛاہ کَرو آرام سان کَتھ؟ کَرو آرام سان۔ کیٛاہ بہٕ کیٛاہ ہُہ چھَسا دۄدٕ شُر چھَسہٕ؟ ژٕ دِکھ مےٚ وَن بوتلہ، اورٕ چھِ وَنان کَتھا کَتھا۔ رُک، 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 رُک ییٚتی۔ رُک ییٚتی، رُک۔ فلک، مہ کر۔ نہ، مےٚ رُک، رُک ژٕ ییٚتی۔ ہے، تَلے مہ کر۔ بہٕ دوٚپمَے نا، بوز یہِ، بہٕ وَنَے آرام سان ژےٚ دٔلیٖل۔ کَتھ چھَکھ تُلان ٹٮ۪نشَن؟ رُک، رُک، رُک ییٚتی، رُک ییٚتی۔ تَلے فلک، مہ کر، بیٚہہ آرام سان۔ أسۍ ہے کَرو آرام سان کَتھ۔ مہ تُل شور۔ وۄنۍ چھےٚ مےٚ چٲنۍ دٔنٛدٕر بوزٕنۍ، یہِ ژٕ رُک بقایا وۄنۍ۔ بہٕ وَنَے ژےٚ سٲرٕے دٔلیٖل۔ ژےٚ کٔمِس لایق تھٲوتھَس بہٕ؟ وۄنۍ اگر میون رِشتہٕ دار کانٛہہ گوٚو، تِمن مےٚ تھۄکہٕ ژھٕنن۔ ژٕ مہ ہےٚ ٹٮ۪نشَن، بہٕ وَنَے ژےٚ سٲرٕے دٔلیٖل، دٔلیٖل ہے چھےٚ تہٕ دٔلیٖل کیٛاہ چھےٚ؟ مےٚ وٕچھ سورُے۔ ہنٛگہٕ منٛگہٕ نَے چھُنہٕ عرفان پاگل۔ مےٚ وٕچھ سورُے، چِپکِتھ چِپکِتھ ٲسۍ بہٕ کَتھٕ کَران، تہِ وٕچھ مےٚ سورُے۔ ترٛاو مےٚ ییٚتہِ، مےٚ ترٛاو ییٚتہِ، مےٚ فلک، مہ تُل۔ کَرِ مہربٲنی کٔرِتھ، أسۍ ہے کَرو آرام سان کَتھ۔ بہٕ وَنَے ژےٚ دٔلیٖل کیٛاہ چھےٚ۔ آ، یِمَن دۄہَن کٔر مےٚ آرام سان کَتھ۔ فون اوسُکھ نہٕ میون اَکھ تہِ تُلان۔ ژٕ ہے سَمجھکھ عرفان چھُ غلط، مگر فلک، عرفان نَے چھُنہٕ غلط۔ عرفانَس نَے چھُ کانٛہہ ریٖزن۔ بہٕ وَنَے ژےٚ دٔلیٖل کیٛاہ چھےٚ۔ آ، یَنہٕ پٮ۪ٹھ مےٚ ژےٚ سۭتۍ کوٚر، تَنہٕ آیہِ ریٖزنٕے یوتَن۔ ریٖزنٕے یوتَن، ریٖزنٕے یوت آیہِ تَنہٕ۔ ہتے فلک، تَلے مہ تُل پننِس پانَس ٹٮ۪نشَن۔ بہٕ وَنَے ژےٚ سٲرٕے۔ سُے گوٚو ٹٮ۪نشَن، وُنہِ چھُ وۄتھان۔ ہے، نا، بہٕ چھُس نا خۄدایَس، مہ ہےٚ ٹٮ۪نشَن، تھاو خۄدایَس پٮ۪ٹھ بھروسہٕ۔ ژےٚ بہٕ گیٖر کٔرتھا ژۄپٲرۍ۔ مےٚ اگر مہربٲنی کَرٕہَکھ نا، مےٚ ترٛاوہَکھ گَرِ، بہٕ کیٛاہ بوزٕ فلک، گۄڈٕ بوز نا کَتھ، آرام سان بیٚہہ، بہٕ وَنَے ژےٚ سٲرٕے دٔلیٖل۔ مےٚ زول سُہ جِگر، بہٕ کیٛاہ بوزٕ چون؟ تہٕ فلک، پَکو وۄنۍ۔ اوترٕ اوس مےٚ وَنان، پونٛسہٕ ما چھی ضوٚرَتھ، کینٛہہ ما چھُے پَرٕ؟ پَتہٕ ووٚنتھم مٔنٛزِم یارِ سۭتۍ، وۄنۍ پیٛار 5-8 دۄہ، مےٚ ما ٲس پَے ژےٚ چھے میٖٹِنٛگ، آپ کو میٖٹِنٛگ ہے۔ تہٕ فلک، پَکھ وۄنۍ، بوز یہِ کَتھ۔ میٖٹِنٛگ، اِمپاٹَنٛٹ میٖٹِنٛگ چھے ژےٚ۔ بیٚہہ فلک، بیٚہہ فلک ییٚتٮ۪ن۔ ژےٚ کَرورَس نۄقصان گژھی۔ مےٚ وَن تہٕ ژٕ یہِ اَکھ کَتھ، ژےٚ کیٛاہ اَننہِ ؤنۍتھَس بہٕ یور؟ مےٚ کیٛاہ چھُ وۄنۍ چون ییٚتہِ بوزُن؟ ژےٚ کیٛازِ رُکٲوٕتھ مِٹھٲے؟ ہاں؟ ہتے فلک، کیٛاہ وَنَے بہٕ ژےٚ؟ کیٛاہ وَنَکھ؟ اَتہِ بَچووُے کینٛہہ؟ ژٕ کیٛاہ وَنَکھ مےٚ؟ ہتے مےٚ ٲس میٖٹِنٛگ نیٚبرٕ۔ پَتہٕ گٔے کٲم، ییٚمہِ دۄہ مےٚ نیرُن اوس، تَمہِ دۄہ اوس اوٚبُر، فلایٹ ؤژھ نہٕ تَمہِ دۄہ کِہیٖنۍ۔ اَہَن، فلایٹ کَتہِ ؤژھٕے ژےٚ؟ ژےٚ ٲسٕے ہٲروَن کِنۍ میٖٹِنٛگ۔ سۄے میٖٹِنٛگ ٲس یہِ، تَوَے کھوٚت آسمانَس اوٚبُر۔ ژےٚ ٲسٕے میٖٹِنٛگ کَرنہِ گژھٕنۍ۔ بیٚیہِ چھے مےٚ سٲرٕے پَے۔ ژٕ ہا وَنَکھ مےٚ ہورٕ یورٕ چھِ کَتھٕ، مگر مےٚ ہا چھے سٲرٕے پَے۔ فلک، کَم کَتھ چھَکھ ژٕ کَران؟ ہٲروَن ہٲروَن؟ ژٕ کَم کَتھ کَران؟ مےٚ چھُنہٕ تَران فِکرے، ژٕ کَم نَیہِ کَتھ چھَکھ آز کَران؟ تۄہہِ کیٛاہ ہٲروَن وَنان یا ہٲروَن؟ ژےٚ ہا نہٕ پوٚزے ووٚن مےٚ، کیٛاہ چھَکھ وَنان؟ کیٛاہ ہٲروَن ہٲروَن؟ سیوٚد ووٚنمَے، فلایٹ نہ ؤژھ نہٕ کِہیٖنۍ اوٚبرٕ کہِ وجہ سۭتۍ۔ بہٕ نَے گوس نہٕ نٮ۪بر کِہیٖنۍ۔ اچھا ٹھیٖک، ژٕ ٲسٕکھ نا فلایٹ، ژٕ ٲسٕکھ نا میٖٹِنٛگ پٮ۪ٹھ؟ تَلہٕ مےٚ وَن اَکھ کَتھ۔ ہَتہ بہٕ ہسا پنٛنِس کارَس۔ ژےٚ چھےٚ یِہوٚے فِکر، عرفان نیرِ کُنہِ کِنۍ تہٕ بَس۔ تہٕ نا عرفان، مےٚ ما ووٚن یہِ، ژٕ ہا چھُکھ واریاہ سراسر غلط چھُکھ ژٕ۔ کُس غلط چھُس؟ بہٕ چھُس کارٕ بٲرۍ۔ بہٕ کُس غلط چھُس؟ مےٚ کیٛاہ غلط کوٚر تیوٗتاہ؟ تہٕ ژٕ چھَکھ آمٕژ مےٚ تَتہِ پٮ۪ٹھ أمِس سۭتۍ لَڑٲے کَرنہِ؟ مےٚ دوٚپ کٔر نہٕ ژےٚ سۭتۍ لَڑٲے۔ اچھا ٹھیٖک چھُ، مطلب بہٕ ٲسٕس ژےٚ لَڑٲے کَران۔ مےٚ وَن تہٕ اَکھ کَتھ، اگر ژٕ مےٚ ہر کانٛہہ کَتھ اوسُکھ وَنان، یوٚت ژٕ نیران ٲسٕکھ، ژٕ اوسُکھ نا مےٚ فون کَران، فلک بہٕ درٛاس یور۔ ژےٚ کیٛازِ ووٚنُتھ مٔنٛزِم یٲرِس؟ فلک، تَتھ اوس ریٖزن۔ مِٹھایہِ کیٛازِ رُکاوان ژےٚ؟ بیٚیہِ تہِ گوٚکھ نہٕ میٖٹِنٛگ منٛزٕے کِہیٖنۍ نہٕ۔ ژٕ کَتہِ اوسُکھ مےٚ؟ فلک، بہٕ وَنَے ژےٚ اَپُز۔ مےٚ اوس تَمے دۄہ میٖٹِنٛگ منٛز نیرُن۔ میٖٹِنٛگ منٛز اوسُم تَمے دۄہ گژھُن۔ تَمہِ دۄہ اوس اوٚبُر۔ ییٚمہِ کِنۍ نہٕ فلایٹ ؤژھ نہٕ پَتہٕ کِہیٖنۍ۔ مےٚ کٔر پَتہٕ میٖٹِنٛگ کینسل۔ کوتاہ اَپُز خۄدایا، مےٚ پھُٹے کَلہٕ، ژٕ کوٗتاہ اَپُز۔ فلک! ژےٚ دٮ۪ماغ ٹھیٖک؟ بہٕ چھُسے یِژھ تھاپڑ، وُنیُک تام ٲسٕے ژٕ اَکہِ سۭتۍ کَتھ کران۔ مطلب، مےٚ ترٛاو فِکرِ، ژےٚ کیٛاہ گٔے؟ لایق کُن چھُکھ نہٕ۔ تُلہٕ، تُلہٕ اَتھٕ، کیٛاہ چھُکھ نہٕ تُلان اَتھٕ؟ تُلہٕ، تُلہٕ مےٚ پٮ۪ٹھ اَتھٕ، تُلہٕ۔ تی اوسُے بَغٲر، وُچھ مےٚ۔ وۄنۍ ووت مےٚ تہِ۔ ژٕ چھُکھ نہٕ بے وفا۔ آز توٚرُم سورُے سمجھ۔ ژٕ چھُکھ بے وفا۔ بیٚیہِ اوسُے نہٕ میون وَدُن گژھان برداشٕے۔ آز تُل تَم اَتھٕ تہِ۔ فلک، ما وَن فلک۔ فلک، فلک۔ آز توٚرُم سورُے سمجھ۔ فلک، ما وَن فلک۔ مےٚ کیٛاہ ووٚنُے ژےٚ فلک؟ ہا؟ تھَو ما وَن فلک۔ فلک، ما وَن۔ تھَو ما وَن فلک۔ فلک، فلک، گۄڈٕ بوز کَتھ۔ فلک، فلک، فلک۔ فلک، گۄڈٕ بوز کَتھ۔ فلک، گۄڈٕ بوز کَتھ۔ مےٚ ما لَگ اَتھٕ۔ مےٚ ما وَن فلک۔ چانہِ زبانہِ چھُنہٕ میون ناو شوٗبان کِہیٖنۍ نہٕ۔ فلک، کیٛازِ؟ یوٗت کیٛاہ کوٚر مےٚ؟ ژےٚ کیٛازِ ناراض گٔمٕژ مےٚ؟ ژےٚ کوٚرُتھ نہٕ تَتھ لایق۔ اَدٕ کیٛاہ وَنَے؟ فلک، کیٛاہ کوٚر؟ مےٚ کیٛاہ کوٚر تیوٗتاہ فلک؟ مےٚ کُس کَتھ چھِ پوٚت ژےٚ نِش؟ مےٚ ما وَنُے کینٛہہ ژٕ۔ بہٕ چھُس مےٚ نہ چھُے نہٕ بوزُن چون کِہیٖنۍ نہٕ۔ ژےٚ کٔرٕتھ مےٚ سۭتۍ بے وفٲیی۔ فلک، زٕہٕنۍ نہٕ، فلک، زٕہٕنۍ نہٕ۔ فلک، عرفان نہ کَرِ نہٕ ژےٚ سۭتۍ زٕہٕنۍ بے وفٲیی۔ بہٕ چھُس ہر کانٛہہ کَتھ ژےٚ سۭتۍ شِیر کران۔ نہ، کٕہٕنۍ کَتھ کَرُکھ نہٕ شِیر۔ مےٚ ما وَنُے کِہیٖنۍ نہٕ۔ مجھے مت بولو جھوٹ۔ Flight, flight, flight. کیٛاہ فلایٹ؟ ہاو مےٚ فلایٹٕچ ٹِکٹ۔ ہاو مےٚ ٹِکٹ، کَتہِ چھے ژےٚ ٹِکٹ؟ فلک، سۄ چھےٚ گرِ پیٚمٕژ۔ بہٕ کَتہِ تھاوٕ چَندَس منٛز؟ ما وَن مےٚ اَپُز۔ ما وَن مےٚ اَپُز۔ مےٚ چھُ وۄنۍ دِل دَزان واریاہ۔ مےٚ ما وَنُے وۄنۍ اَپُز۔ مےٚ أنٛدرٲوٕے دِل، بَس وۄنۍ ژٕ فلک، ما وَن، فلک، ما وَن۔ بَس، ژےٚ ووٚنُتھ واریاہ اَپُز، مےٚ کوٚرُے واریاہ برداش۔ میٛٲنۍ دِلَن ویٚسرووُے واریاہ چون اَپُز، مگر وۄنۍ نہ کینٛہہ۔ وۄنۍ دِ ژٕ مےٚ معٲفی۔ فلک، ما وَن۔ ژےٚ کوٚرُتھ مےٚ وَدنَس لایقٕے۔ نہ فلک۔ ژےٚ دَزوُتھ نہٕ کُنہِ کارٕچ، نہ دَزٕ نہٕ بہٕ ژےٚ۔ زٕہٕنۍ نہ فلک۔ فلک۔ چھُکھ اَپُز وَنان؟ چھُکھ دَپان فلکَس چھَنہٕ کُنِچ پَیی۔ مےٚ چھِ گَرٕ بِہِتھ چٲنۍ رِپوٹِنٛگ گژھان سٲرٕے۔ ییٚلہِ خۄدایَس چھُنہٕ آسان نٔرراوُن، سُہ چھُ نٔرراوان۔ تٔمۍ ہوو مےٚ۔ ژٕ کَمٕے کَتھ چھَکھ کران فلک؟ کَم کَتھ چھَس کران؟ کیٛاہ ہوو مےٚ ژےٚ؟ کۄس ٹِکٹ ٲسٕے؟ ژےٚ اوسُے کورٮ۪ن سۭتۍ گژھُن، مےٚ ما ووٚن ژےٚ اَپُز۔ فلک، کر ژھوٚپ۔ مہ کر زیادٕ کَتھٕ۔ مےٚ گژھِ دٮ۪ماغ وۄنۍ خراب۔ کیٛاہ دٮ۪ماغ گژھی خراب؟ پَتہٕ وَنہٕ بہٕ فلک۔ پردٕ ما تُل، بہٕ ہاوے سورُے ثبوٗت، مےٚ ما تُل پردٕ۔ کیٛاہ ثبوٗت چھُے ژےٚ؟ خٲلی چھَکھ مےٚ ژٕ وَنان بہٕ ہاوے ثبوٗت، کیٛاہ ثبوٗت ہاوَکھ؟ ژےٚ کۄس ثبوٗت چھُے؟ ژےٚ چھُے ثبوٗت وٕچھنُکُے شوق؟ آ، مےٚ چھُ ثبوٗت۔ وٕچھنُک چھُے شوق، رَٹ وٕچھ۔